السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ۔ تۄہہِ آسیو وٕچھمُت راتھ پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ اکھ نیوز چلان، یعنی اکھ لڑکہٕ، ییٚمۍ سُنٛد تُہۍ فوٹو سکرین پٮ۪ٹھ ہیٚکِو وٕچھِتھ۔ دوستو، ایز اے اپڈیٹ چھِ یِوان وننہٕ، یہِ اوس تُجہِ کٕنان تہٕ یہِ گوٚو راتھ نیٖٹس منٛز سلیکٹ، یعنی بنیو ڈاکٹر۔ أڑۍ لُکھ ٲسۍ ونان، یہِ چھُ اپُز۔ کیٛاہ دوستو، یہِ چھا پوٚز کِنہٕ اپُز؟ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ۔ دوستو، یہِ چھُ بالکل پوٚز۔ یہِ لڑکہٕ چھُ بارہمولہ، یعنی پٹنُک۔ تُہۍ ہیٚکِو أمۍ سُنٛد فوٹو سکرین پٮ۪ٹھ، أکِس فوٹوس منٛز چھِ یِوان یہِ دوستو نظرِ، یعنی یہِ چھُ تُجہِ کٕنان۔ مگر دوستو، راتھ یُتھُے نیٖٹس درٛاو رِزلٹ، أمۍ تہِ چھُ اوسمُت نیٖٹ ایگزام دیُتمُت، أمۍ چھُ کوٚرمُت کالِفاے۔ أمِس سانہِ طرفہٕ کانگریچُلیشن۔ أمِس بٲیِس چھُ اوسمُت ناو مہراج احمد۔ دوستو، تۄہہِ وَنو بہٕ اکھ کَتھ، یُس یہِ محنت چھِ، محنت چھِنہٕ زٕہٕنۍ گژھان ضایع۔ نیٖٹ ایگزام ترٛٲیِو تُہۍ سایڈس۔ دوستو، اگر أسۍ کُنہِ تہِ چیٖزس پٮ۪ٹھ فوکس کرو، تَتھ پٮ۪ٹھ محنت کرو، أسۍ آسو یژھان کہِ اَسہِ گژھِ یہِ چیٖز حٲصِل گژھُن، سُہ چیٖز چھُ اَسہِ ضروٗری گژھان حٲصِل۔ بیٚیہِ چھِ پیرنٹن یہِ گُزٲرِش کہِ دوستو، تُہۍ ٲسِو وٕچھان پننٮ۪ن گرن منٛز، یُتھُے کانٛہہ لڑکہٕ یا کوٗر کرِ ایگزام کالِفاے، گرِکۍ چھِ دِوان پننِس بچس طعنہٕ کہِ ژٕ کیازِ ہیوٚکُکھ نہٕ یہِ کٔرِتھ کینٛہہ، ییٚلہِ ہُمۍ کوٚر۔ ساروین چھِنہٕ آسان دٮ۪ماغ تیز کینٛہہ، سٲری چھِنہٕ آمٕتۍ یور ڈاکٹر بننہٕ خٲطرٕ کینٛہہ، سٲری چھِنہٕ آمٕتۍ جاب کرنہٕ خٲطرٕ کینٛہہ۔ دوستو، یہِ چھُ آسان مُقدرس، کانٛہہ ہیٚکہِ ڈاکٹر بٔنِتھ، کانٛہہ انجینئر، کانٛہہ ہیٚکہِ کانٛہہ اصل بزنس مین بٔنِتھ۔ اگر أسۍ پننِس بچس ونو گرِ، ژٕ ہیوٚکُکھ نہٕ یِتھ پٲٹھۍ کٔرِتھ کینٛہہ، ژےٚ کوٚرُتھ نہٕ یِتھ پٲٹھۍ کینٛہہ، سُہ بنہِ بُزدِل، سُہ ہیٚکہِ دوستو پگاہ غلط قدم تُلِتھ۔ باقی دوستو، أمِس بٲیِس مُتعلق کیٛاہ آسہِ تُہنٛز راے؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت۔ خدا حافظ۔